ہامہِ پنہٕ سُدرس ناوِ چھِس لمان۔ کتہِ بوزِ دَے میون، مےٚ دِیہِ تار۔ آمٮ۪ن ٹاکٮ۪ن پونزٮ۪ن شمع۔ زُو چھُم برٛمان، گرٕ گژھٕ ہا۔ أڑۍ لیکھان 1301، أڑۍ لیکھان 1318، أڑۍ لیکھان 1320۔ بُکامے سیمپورِ نزدیٖک پامپور زاے أکِس برٛہمن گرس منٛز اکھ لڑکی، یَس ناو تھوو مٲلۍ ماجہِ للیشوری۔ یہِ لل، یَس گرِ لل ونان ٲسۍ، ٲس الگ تھلگ روزان۔ ٲس خاموش طبیعتٕچ۔ گرٕ وٲلۍ ٲسۍ، مول موج اوس بڑٕ پریشان تہٕ ونان ٲسۍ، یہِ لل کیازِ الگ تھلگ روٗزِتھ خاموش آسان؟ یہِ لل ترٲوکھ أکِس وۄستادس نِش، أکِس گورس نِش، یَس سِدھ مول اوس ناو۔ یہِ سِدھ مول اوس أمِس شِوزم پرناوان۔ یہِ لل ٲس پنُن سبق پران تہٕ بوزناوان، مگر ٲس خاموش۔ چوٗنٛکہِ تَمہِ کالہِ اوس نہٕ کانٛہہ ژاٹہٕ ہال۔ یِمَے گور پیٖر ٲسۍ گرو مٔنٛزۍ پرناوان۔ اَمہِ وقتہٕ اوس تُرکی پٮ۪ٹھ اکھ بُلند اعلیٰ بُزرگ کٔشیٖرِ آمُت، یَس حضرت بُلبُل شاہ ناو چھُ۔ أمۍ مٲلۍ ماجہِ نی یہِ لل أمۍ سٕے بُزرگس حضرت عبدالرحمان بُلبُل صٲبس نِش۔ أمۍ کٔر نظر أمِس کورِ بچس تہٕ کٔرنس مٲلِس ماجہِ کٔرٕن وعظ نصیحت۔ ووٚننکھ، یہِ چھِ اعلیٰ، یہِ چھِ پاک، یہِ چھِ باکمال، یہِ چھِ تھدِ پایِچ، یہِ چھِ تھدِ سونچٕچ۔ کیونکہ نظر ٲس بُلبُل شاہن أمِس کٔرمٕژ۔ وعظ نصیحت بوٗزِتھ یہِ برہمن مول موج آو گرٕ تہٕ 12 ؤرشہِ پتے گوٚو أمِس خانٛدر پامپرس منٛز، یتھ تَمہِ کالہِ پدمت پور ونان ٲسۍ۔ وٲرِو اوس بڑٕ کرٛیوٗٹھ أمِس للہٕ دٮ۪دِ۔ ظُلم تہٕ جبر اوس سٮ۪ٹھاہ سپدان أمِس پٮ۪ٹھ، چوٗنٛکہِ یہِ ٲس تھدٮ۪ن خیالن ہٕنٛز، یہِ ٲس کمرٕچ اکھ کوٗن رٔٹِتھ پننِس خۄداے سٕنٛز عبادت کران۔ اکھ دۄہ گوٚو، أمۍ بٹہٕ گرن کوٚر نیاز تہٕ لل ؤژھ یاربل۔ یاربلس وٲتِتھ آسہٕ واریاہ یاربل کاکہِ۔ یِمو ووٚنہس، للی، ژےٚ ٲسی یَٹھ بٔرِتھ وازوان کھیوٚمُت۔ لل ؤژھ در جواب، ژوٗنٛٹھ مٲرۍتن یا ہکھُر مٲرۍتن، للہِ نیلہٕ وٹھ ژلہِ نہٕ زانٛہہ۔ اپٲرۍ اوس پکان أمۍ سُنٛد ہیہَر بب۔ أمۍ بوٗز یہِ کلام۔ یہِ کلام اوس اعلیٰ۔ یہِ ووت گرٕ۔ أمۍ تھٲو نظر أمۍ سٕنٛدِس بانَس کُن۔ بتہٕ کھٮ۪تھ درٛاو اَتہِ نیلہٕ وٹھ اَمہِ بانہٕ منٛز، یَتھ 12 ؤری ٲسۍ گٔمٕتۍ۔ أمِس للہِ، یَس پدما ؤتی اوس ناو تھوٚمُت وٲرِوِ، أمۍ تُل پنُن دستار، ترٛوونَس کھۄرن تل۔ دوٚپنَس، ژےٚ تھٲوٕتھ میانہِ عزتٕچ کٔرٕتھ پاسدٲری، ژےٚ تھووُتھ میانہِ عزتُک خیال، ژٕ چھُکھ با بُلند شرمدار۔ أمۍ ہیہَر ببن کرے کوٗشِش پننِس زنانہِ تہٕ پننِس بیکل نیٚچوِس سمجھاونٕچ، مگر تِم روٗدۍ ظُلم کران، اکھ ہِتھ ہٮ۪وان، بیٛاکھ ہِتھ ہٮ۪وان، تہٕ روٗدۍ أمِس ظُلم تہٕ جبر کران۔ تہٕ لل درٛایہِ اَکہِ دۄہ یارٕ بل۔ اورٕ اوٚنُن آبہٕ نوٚٹ نکھس پٮ۪ٹھ۔ أمۍ ظٲلِم بیکل خاندارن تُج کٔنۍ، پھُٹرونس یہِ آبہٕ نوٚٹ۔ مگر قۄدرت سُنٛد کرُن اوس، یہِ آب روٗد اتھ نکھس پٮ۪ٹھ، یہِ گِریاو نہٕ، یوٚتام أمۍ یہِ آب گرٕ واتنوو۔ یہِ بیکل خاندار روٗد وٕچھان، أمۍ بوٚر بانہٕ بانہٕ تمام آبہٕ سۭتۍ۔ اتہِ ہُریاو کینٛہہ آب، ترٛووُن یہِ آب زٔمیٖنس پٮ۪ٹھ، ووٚنُن اتھ آبس، یا بٔنۍ نے ترٛاگ، نتہٕ بٔنۍ نے ناگ۔ تہٕ اتہِ گوٚو آبہٕ سۭتۍ سٲران، یہِ آب گوٚو پھٔہلان پھٔہلان، چوٗنٛکہِ امہِ سۭتۍ گوٚو للہِ ہُنٛد یہِ راز فاش تہٕ أمِس پیوٚو گرِ نیرُن۔ سِر گوٚو محروٗم۔ أمۍ سُنٛد یہِ بیکل ہسبنڈ، یہِ ژٔج أمۍ گرٕ منٛز۔ گورن ووٚننم کُنی وژُن، نٮ۪بر دوٚپنم اندر اژُن۔ سُے گوٚو للہِ مےٚ وقتہٕ وژُن، توے مےٚ ہیوٚتُم ننگے نژُن۔ چونکہ لٔلہٕ روٗز ننگے پھیران۔ گورس پرٛژھام ساسہِ لٹے، یس نہٕ کینٛہہ ونان تس کیٛاہ ناو۔ پرٛژھان پرٛژھان تھٔچِس تہٕ لوٚسُس، کینٛہہ نہٕ تس نِش کیٛاہ تام درٛاو۔ للہِ ہٕنٛز شٲعری منٛز چھِ أسۍ لبان سنسکرت، پرشن، اردو تہٕ کٲشُر۔ چونکہ امہِ وقتہٕ اوس پرشن تہٕ سنسکرتُک دور۔ گرٛٹہٕ چھِس پھیران زیرے زیرے، ادٕ کٹے زانہِ گرٛٹٕچ ژھل۔ گرٛٹہٕ ییٚلہِ پھیرتے زُوِل نیرے، گوٚو یعنی گرٛٹہٕ بل۔ شُشرس وُتھ کُس رٹے، کُس بۄکے رٹے واو، یُس پانس یٔنٛدرٕے زیٖلِتھ ژٹے، سُے رٹہِ گٹہِ راو۔ أڑۍ ونان أمِس ہسا اوس مرشد حضرت سمنانی صٲب رحمتہ اللہ علیہ تہِ، ییٚمۍ أمِس ذمہٕ وٲری ٲس تھٲومٕژ نوٚنٛدریشی۔ ییٚلہِ سٔدرِ ماجہِ نوٚنٛدریش رحمتہ اللہ علیہ زاو، یہِ اوس نہٕ دۄد چٮ۪وان۔ لل دٮ۪د آے تہٕ روٚٹُن کھُنہِ منٛز، ووٚننس، "چمالہِ چےٚ، یِنہٕ یور أمِس منٛدچھاوُکھ۔ چنس کیٛازِ چھُکھ منٛدچھان؟" ترٛاونس پننہِ اونٛگجہِ زٕ، أڑۍ لیکھان کہِ یِمو اونٛگجو منٛز درٛاو دۄد تہٕ نوٚنٛدریش صٲبن چیوٚو۔ أڑۍ لیکھان، نسا، یہِ ہسا رٔٹ یہِ کھُنہِ، یہِ کھُنہِ رٔٹِتھ تہٕ دیُتنس پنُن شیٖرٕ تہٕ أمۍ نوٚنٛدریش صٲبن چیوٚو یہِ دۄد أمۍ سٕنٛدِ کھُنہِ منٛز۔ أڑۍ ونان، ازلے موج ٲس أمِس یِہوٚے لل دٮ۪دٕے، للہِ عارفے ہسا ٲس نوٚنٛدریشس پنٕنۍ موج۔ أمۍ سٕنٛدٮ۪ن کلامن منٛز چھِ میلان اَسہِ یکتا پرستی۔ یہِ ٲس یکتا پرست۔ کینٛژن دیُتتھم اورے آلو، کینٛژو رٔٹی نالے وٮ۪تھ۔ کینٛژن مس چٮ۪تھ أچھ لج تالو، کینٛژن پٔپِتھ گٔے ہالو کھٮ۪تھ۔ أمۍ سٕنٛز شٲعری منٛز چھِ بٔڑۍ بٔڑۍ فلسفہٕ لبنہٕ یِوان۔ لتن ہُنٛد ماز لاریوم وتن، أکی ہٲونم اکٕے وتھ۔ یِم یِم بوزن ییٚمہِ کوٗنہٕ متن، للہِ بوٗز شتن کُنی کتھ۔ پیٖرِ کٲملہِ سٕنٛز دعوت ٲس کٔشیٖرِ منٛز گٔمٕژ توحیٖدٕچ، تہٕ یہِ روٗز شانہٕ بہ شانہٕ پیٖرِ کٲملہِ سٕنٛدٮ۪ن کتھن سۭتۍ۔ چوٗنٛکہِ وُنہِ اوس نہٕ مُلاقات گوٚمُت کینٛہہ، یہِ ٲس ننگے پھیران۔ أڑۍ لیکھان یہِ لل تہٕ دٮ۪د۔ دٮ۪د چھِ اکھ بوٚڑ مقام کٲشرِس کلچرس منٛز یا کٲشرِکِس فلسفس منٛز۔ یہِ لل ونان کہِ لل ہسا ٲس أمِس یڈ بۄن کُن ؤسِتھ سٔتھرس پردٕ کران۔ دود کیٛاہ زانہِ یُس نہٕ بنے، غمٕکۍ جامہٕ ؤلِتھ تنے، گرٕ گرٕ پھیرس پیٚیَم کُنے، بیوٗٹھُم نہٕ کانٛہہ پننہِ کُنے۔ أمِس ٲس پہچان گٔمٕژ تس خۄدایہِ سٕنٛز، یُس خۄدایہِ رحمان اوس، یُس خۄدایہِ یکتا اوس۔ تہٕ لل چھِ ونان، اورٕ تہِ پانے، یورٕ تہِ پانے، پتہٕ وۄنۍ یُس نہٕ زانہِ، پانے گُپتے پانے گیانے، پننِس پانس موٗد نہٕ زانان۔ چوٗنٛکہِ للہِ اوس نہٕ کانٛہہ مرد لبنہٕ یِوان۔ لل ٲس توے ننگے پھیران۔ أمِس اوس نہٕ دٔچھِنہِ کھوورِ کانٛہہ لبنہٕ یِوان۔ اَکہِ دۄہ گوٚو واقعہ۔ لل مٔژ دۄہ أکۍ باغس منٛز ژایس، شاہِ ہمدانن وٕچھ میٛٲنۍ ژھاے۔ مردس برٛونٛہہ کنہِ پردٕ سان آیس، کر کیٛاہ وِسیے ازلٕنِس نیایس، یاوُن رایس چھَنہٕ میٛٲنۍ میٛاے۔ چوٗنٛکہِ ییٚلہِ مرد وُچھ، یہِ گٔے ژلان ژلان وٲژ أکِس وٲنِس نِش۔ وٲنۍ کٔرنَس لار۔ اَتہِ وُچھُن بیٛاکھ دُکان أکِس کاندرٕ سُنٛد، أمِس ٲس توٚنٛدرٕ دَزان۔ أمۍ تُج وۄٹھ، لگٲوٕن أتھۍ توٚنٛدرَس منٛز۔ شاہِ ہمدان روٗد ژھانٛڈان ژھانٛڈان تہٕ ووت أمِس کاندرَس، دوٚپنَس، "اَتہِ چھُ میون امانت۔" چوٗنٛکہِ کاندرٕ گوٚو بَڑٕ پریشان۔ أمۍ دوٚپ، ییٚمہِ مَژِ لٲے وۄٹھ یَتھ توٚنٛدرَس، زانان میون حال کیٛاہ آسہِ۔ مگر اَتہِ درٛاے للہِ عارفہ جنتٕکۍ جامہٕ لٲگِتھ۔ تَوَے وَنان آیے وٲنِس گٔیہِ کاندرَس۔ روٗز یہِ للہِ عارفہ پیٖرِ کٲملِس شانہٕ بہ شانہٕ سۭتۍ۔ توحیٖدٕچ دعوت دِنہٕ خٲطرٕ درٛاو یہِ شانہٕ بہ شانہٕ پیٖرِ کٲملِس سۭتۍ۔ چھِو چھی تھلہِ تھلہِ روزان موزان ہیٚنٛدۍ تہٕ مُسلمان، تُرکے چھُکھ ژٕ پان پرزان، تُہۍ چھے صاحبس زٲنی زان۔ گوٚو کہِ للہِ ٲسۍ تِم عالم سٲری فتح کٔرمٕتۍ۔ یہِ ٲس عٲرفی کِس مٲدانس منٛز کامیاب گٔمٕژ تہٕ روٗز ونان، نصیحت کران تہٕ ووٚنُن أکِس مُسلمانس، آدنا کٔرِتھ پاپن کرٛشی، بٔڈِتھ دیُتُتھ ریشی ناو، تسبیح گٔے گُنس ہِشی، یہِ چٲنۍ نٮ۪ماز کٔشی ہاو۔ اَمیُک مطلب گوٚو یہِ، جوٲنی منٛز پھیورُکھ، تھورُکھ، کانٛہہ عبادت کٔرٕتھ نہٕ، وۄنۍ روٚٹُتھ ژٕ بٕجرس منٛز یہِ تسبیح، تھووُتھ پننِس پانس ناو، بہٕ چھُس ریش۔ تہٕ ووٚنُن أمِس، بہتر تہٕ افضل گٔے نٮ۪ماز جوٲنی ہٕنٛز۔ لل بہٕ درٛایے شِو گارنہِ، وُچھُم شِو تہٕ شیطان اَکے جایہِ، مگر شیطان وُچھُم پٮ۪ٹھ ممبرس۔ حٲران گٔیَس تٔمۍ سٕنٛز گرے، بہٕ پیارٕ شِو تہٕ شِو سٕنٛدِس گرس۔ لل مرس تتہِ کیٛاہ کرے؟ گوٚو کہِ للہِ زون وۄنۍ ٲخرس منٛز یہِ دُنیا چھُ ترٛاوُن۔ أمۍ کٔر واضح نصیحت، یہِ دُنیا چھِ معموٗل اکھ، یہِ دُنیا چھُنہٕ کٲنٛسہِ ہُنٛد۔ آیس وتے، گٔیس وتے، سُمن سۭتۍ منٛز لوسُم دۄہ۔ چندس وُچھُم تہٕ ہارنہٕ اتھے، ناوٕ تارس دِم کیٛاہ بو۔ یہِ روٗز پیٖرِ کٲملس شانہٕ بہ شانہٕ سۭتۍ۔ توحیٖدٕچ یہِ علم ہٮ۪تھ درٛاے یہِ لالہِ عرفہ پیٖرِ کٲملس سۭتۍ۔ ٲخٕر دُنیا چھُ ترٛاوُن۔ 1392 عیٖسوی منٛز درٛاے ییٚمہِ دُنیا یہِ لالہِ عارفہ۔ أمۍ سٕنٛدٮ۪ن اشعارن منٛز چھِ واریاہ فلسفہٕ، اگر أسۍ سَنو تہٕ بوزو، تیٚلہِ گژھِ اَسہِ کانٛہہ چیٖز حٲصِل، یَتھ أسۍ وَنان چھِ أسۍ توحیٖد۔ توحیٖدَس پٮ۪ٹھ کٔر أمۍ کٲم شانہٕ بہ شانہٕ پیٖرِ کٲملِس سۭتۍ۔ باقی والسلام۔